پاکسو ہیلا گارا گسو اب بنے ہکے گارا گستھی او کیس او چشے پے بکیتے سگریٹ چھ چاون ترا دوس میں وتن سگریٹ چانسی پونس اس نے کہ ہنیا برکن سم کے آنٹی ا خان صاحب ایو دبن سہل سا بگو 7 روپے 7 روپے نہ ان سے 2 3 روپے گئے چے میں کر کام میں خرچے تم 3 روپے ان میں سگریٹ تے چے ہم تو دوت چھن میں بان نہیں والا با دانو بینک پٹھ لون پان پھ میگو چے مشتھی ونن کیا میں وچھنا کال خواب کیا خواب اسے چت بو گلمرگ مز بیہتو تو بوس جوس چاون بہ کیا اوسس کرن چکن لائی چا پاتو او چھ کہ میں بی عقل سمجھن چت بوس نہ دون وے خوابس من چے شینہ پتہ چ کیا اوسس کرن السلام علیکم انف صاحب سلام نہ بوز چھ گیون زبردست طلعت بوز نہ پننے اوس ہز کیان چھ دل یز دل تم لولا تلائد نظر گپن دپن ہمسایا چل گپن یم کت گئی بوزنا کیا گوئی ژٕ ون تہ مےٚ کتھ کیا کتھ ژےٚ کیازِ ووٚنُتھ مےٚ راتھ اپُز میٲنۍ زنان چھِ پٔری برابرٕے ووٚنمے چھنہ پٔری سکھو تٔمِس دِتُے مےٚ وٕنۍ ژورو پورو پٮ۪ٹھ دکہٕ سنا وٕڑے کِہیٖنۍ